کفالت کہِ یہِ چھُنہٕ تۄہہِ أزیُک وٕچھُن کینٛہہ کہِ آز ٲسۍ حضرت جیل، جیلہٕ منٛز گٔے رِہا۔ یہِ چھِ ابتدٲیی نظر دۄہراوٕنۍ۔ مےٚ چھِ پوٗرٕ پتہ، مطلب، بہٕ اوسُس تَمہِ ساتہٕ لۄکُٹ، تَمہِ ساتہٕ واریاہ سختی ٲس، واریاہ تشدد ٲسۍ یِمن پروگرامن پٮ۪ٹھ گژھان، ییٚتٮ۪ن حضرتن پروگرام اوس آسان۔ کالہٕ کالٕے آسہٕ لڑایہِ گژھان، جنڈِ آسہٕ یِوان والنہٕ، کیٛاہ تام اوس گژھان۔ تہٕ بہرحال وٕنکٮ۪ن چھُ پوٗرٕ رونق، پوٗرٕ بہار ہر طرفہٕ انشاءاللہ۔ اللہ تعالیٰ پوشنٲیِن اَسہِ یِہُنٛد سایہِ، اللہ تعالیٰ تھٲیِن اَسہِ یِہُنٛد سایہِ تادیٖر انشاءاللہ۔ تہٕ یِم ٲسۍ درجیل، یِم ٲسۍ نہٕ تنہا کینٛہہ، کیٛازِ یِہِنٛدِ زبٲنۍ چھِ أسۍ بوزان، عشقِ مصطفیٰ تیرا اگر سامان ہو، زندگی کا ہر سفر تیرے لیے آسان ہو۔ یِمن اوس عشقِ مصطفیٰ سۭتۍ، یِم ٲسۍ نہٕ جیلس منٛز کُنسٕے زٔنِس۔ حدیث قدسی چھُ، یِمن چھُنہٕ ییٚتٮ۪ن وَنُن کینٛہہ، دَپُن کینٛہہ، یہِ چھِ بے ادبی۔ انت عشقی وانا عشقک۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ پننِس محبوبس، محبوب ژٕ چھُکھ میون عاشق، بہٕ چھُس چون، ہا؟ اللہ تعالیٰ تہٕ رسول اکرم صلی۔ یِتھَے کٔنۍ ییٚلہِ عشقس منٛز کانٛہہ آسہِ، أمِس چھُنہٕ پنُن پان باسان تنہا کُنہِ جایہِ، چاہے یہِ جیلس منٛز ٲسِن، کتہِ ٲسِن، تہٕ اللہ تعالیٰ پوشنٲیِن اَسہِ یِہُنٛد سایہِ۔ اَسہِ کٔر واریاہ کٲلۍ زیارت، دِل گوٚو سٮ۪ٹھاہ مسروٗر۔ نعتٕکۍ کینٛہہ اشعار پرٕ بہٕ مختصر، 2 منٹ، 3 منٹ بس۔ سلام ای ٹاٹھۍ عربی لال میانے، سلام روے مہا مثال میانے۔ ژےٚ کِژھ دیٖنہٕ دار مےٚ چاے شیٖرٕ، ژٕ یِکھ نا اکھ شباز سال میانے، ژٕ یِکھ نا اکھ شباز سال میانے۔ سلام ای ٹاٹھۍ عربی لال میانے۔ ژےٚ روٚس بے سوٗد چھے روٗحٕچ روٲنی، بہٕ لگے مال میانے، جان میانے، بہٕ لگے مال میانے، جان میانے۔ سلام ای ٹاٹھۍ عربی لال میانے۔ ژےٚ روٚس بے سوٗد چھے روٗحٕچ روٲنی، بہٕ لگے مال میانے، جان میانے، بس لگے مال میانے، جان میانے۔ سلام ای ٹاٹھۍ عربی لال میانے۔ ژےٚ وُچھُتھ شانہٕ وول رنگ روٗد گۄلابن، یہِ کیٛاہ پھوٚل ہیٖل میانے، قال میانے۔ سلام ای ٹاٹھۍ عربی لال میانے۔ مکینہ مکانہ شیشے جرات اثر گژھی ناسناس نال میانے، اثر گژھی۔ حال میٛانہِ۔ اَسہِ چھُ اعجاز صٲب سۭتۍ، دارالعلومٕکۍ ذِمہٕ دار، تِم کرن اظہارِ تشکر 2 مِنٹن۔ نحمده ونصلي ونسلم على رسوله الكريم وعلى آله وصحابه وعلماء أهل سنته.